بسم اللہ الرحمن الرحیم۔ ٲٹھمہِ دۄہ ٹاٹھیو بچو، أسۍ ٲسۍ سبق پران نستہٕ پھُپھٕج۔ اتھ سبقس منٛز پوٚروٕ تۄہہِ راتھ کہِ کِتھ پٲٹھۍ اوس خۄجہِ سُنٛد ذہن استحصٲلی تہٕ تٔمۍ کِتھ پٲٹھۍ ژٔٹ نبس نس تہٕ تٔمِس ؤژھ بِچارس نستہٕ پھُپھٕج تہٕ برٛونٛہہ کُن کیٛاہ درٛاو اَمیُک نتیٖجہٕ۔ ؤلِو، آز بوٗزرٲیِو تُہۍ پننہِ کِتابہِ ہُنٛد صفہٕ نمبر 77۔ أسۍ کرو أزیُک سبق شروٗع۔ نبہٕ ووت ودان ودان گرٕ۔ نبس آیہِ بِچارس نس ژٹنہٕ، رتھ اوس وسان، دگ ٲسٕس، سُہ ووت وۄنۍ گرٕ ودان ودان۔ حبن ییٚلہِ تسُنٛد یہِ حالہِ بد بوٗز تہٕ درٛاو خۄجس انتقام ہٮ۪نہِ۔ حبن ییٚلہِ بٲے سُنٛد یہِ حال بوٗز، بٲے ووٚننس سورُے، یہِ درٛاو اَمی ساتہٕ ارادٕ کٔرِتھ کہِ بہٕ ہٮ۪مہٕ خۄجس وۄنۍ انتقام، بہٕ ہٮ۪مہٕ خۄجس وۄنۍ بدلہٕ۔ خۄجس کوٚرُن نہٕ شکھٕے زِ شوٹھ چھُ نبس بوے۔ حب اوس بڑٕ چالاک، یہِ اوس بڑٕ زیٖرک۔ أمۍ پوٚر نہٕ خۄجس کٕہٕنۍ شک کہِ بہٕ چھُس نبس بوے، بہٕ آسہٕ ژےٚ انتقام ہٮ۪نہِ۔ خۄجن روٚٹ وۄنۍ حبہٕ طلبس تہٕ شرط روٗدۍ زِ دۄہس کٲم کٔرِتھ شامن کھٮ۪ن چٮ۪ن تہٕ زالُن اَنُن۔ بیٚیہِ اگر حبس ژکھ کھسہِ تہٕ تس تہِ یِیہِ نس ژٹنہٕ۔ خۄجن روٚٹ وۄنۍ حبہٕ طلبس تہٕ شرط روٗدۍ یی زِ حبس چھِ سارنٕے احکامن ہٕنٛز تعمیٖل کرٕنۍ تہٕ شامن چھُس کھٮ۪ن چٮ۪ن تہٕ زالُن اَنُن۔ سۭتی اگر ژکھ کھسٮ۪س، تَمہِ ساتہٕ یِیہِ حبس نس ژٹنہٕ۔ حبن ووٚن خۄجس، "خۄجہِ صٲب، مےٚ حظ چھُ یِتھٲے پھیٖرتھ اکھ۔" حب اوس بڑٕ چالاک۔ أمۍ ووٚن خۄجس، "ہے خۄجہِ صٲب، بہٕ حظ مانہٕ چٲنۍ شرط، مگر مےٚ حظ چھُ شکرٕ ژھینا اکھ۔ شامن آسہٕ بہٕ کھٮ۪ن چٮ۪ن تہٕ زالُن اَنان، مگر اَسہِ دۄیو منٛزٕ ییٚمِس أکِس ژکھ کھسہِ، تٔمِس ژٹو نس۔ مےٚ کھسہِ تہٕ ژٕ ژٔٹزٮ۪م نس، ژےٚ کھسی تہٕ بہٕ ژٹے نس۔" حبن دوٚپ خۄجہِ صٲبس، دوٚپنس، "ہتہٕ حظ، مےٚ حظ چھُ وۄنۍ یِتھٲے شکرٕ ژھینا اکھ۔ بہٕ حظ کرٕ عرض کہِ شامن آسے بہٕ سورُے ژےٚ اَنان، کھٮ۪ن چٮ۪ن تہِ، زالُن تہِ، کامہِ، بہٕ آسہٕ سٲرٕے کٲم کران، مگر اَسہِ دۄیو منٛز اگر ژےٚ ژکھ کھسی، بہٕ حظ ژٹے ژےٚ نس، اگر مےٚ ژکھ کھسہِ، ژٕ حظ ژٔٹزِ مےٚ نس۔" خۄجن مانیو نہٕ گۄڈٕ، مگر ٲخٕر مونُن یہِ سوٗنٛچِتھ زِ بہٕ ژٹہٕ أمِس گۄڈٕنِکہِ دۄہ نس تہٕ مےٚ کیٛاہ نۄقصان چھُ۔ گۄڈٕ مانیو نہٕ خۄجن کینٛہہ یہِ شرط، تِکیٛازِ تٔمۍ اوس نبس یک طرفہٕ شرط تھوٚومُت کہِ بہٕ ہسا، اگر نہٕ ژٕ مانکھ، بہٕ ژٹے ژےٚ نس۔ حب اوس بڑٕ چالاک تہٕ حبن مٲنروو یہِ شرط۔ تہٕ خۄجن نیوٗ وۄنۍ برونٛٹھٕے یہِ ارادٕ پننہِ جایہِ کٔرِتھ۔ أمۍ سوٗنٛچ کہِ مےٚ تہِ کیٛاہ فرق چھِ شرط ماننس منٛز، بہٕ ژھٕنہٕ ابتداہس منٛزٕے گۄڈٕنیتھٕے حبس گۄڈٕنِکہِ دۄہ نس ژٔٹِتھ تہٕ مےٚ چھُنہٕ اتھ منٛز نۄقصان کینٛہہ یہِ شرط ماننس منٛز۔ ٹاٹھیو بچو، بُتھِ کیٛاہ درٛاو اَمیُک نتیٖجہٕ، تہِ پرو پگاہ۔ ٲسِو وٕنکٮ۪ن اجازت، خدا۔